وَن مےٚ، یہِ پوسٹر کیٛازِ چھُکھ لاگان؟ کُس پوسٹر؟ یِہوٚے۔ یہِ چھُنا ییٖتۍ چھِ ووٹ ترٛاوٕنۍ أمِس۔ اچھا۔ یُس یہِ پریشر کُکر چھُ، یہِ گژھِ پھٹُن ووٹو سۭتۍ۔ برابر۔ کیٛازِکہِ یہِ چھُ کَرُن رِہا۔ وۄنۍ کیٛاہ چھُکھ ژٕ لوٗکَن گُزٲرِش کران؟ بہٕ چھُس کران لوٗکَن گُزٲرِش کہِ أمِس گژھن ووٹ ترٛاوٕنۍ، یہِ گژھِ پنٛنِس اولادَس نِش واتُن۔ برابر۔ گژھِ پَنُن گَرٕ واتُن۔ صحیح، صحیح، صحیح۔ باقٕے چھَنہٕ کِہیٖنۍ۔ جلدی یہِ نٮ۪بر نیرِ نا، سُہ چھُ سانہِ خٲطرٕ واریاہ۔ برابر، برابر۔ یہِ چھُ صحیح۔ لوٗکَن کران گُزٲرِش، خٲلی ترٛٲیِو ووٹ اِنجیٖنرَس۔ تُہۍ ترٛٲیِو درایہِ حضرتِ اللہ یہِ ووٹ۔ کیٛازِکہِ اَسہِ چھِنہٕ ضوٚرَتھ یہِ، اَسہِ کیٛاہ چھُ کَرُن نوکری؟ یہِ بِچور گژھِ پنٛنِس مٲلِس ماجہِ نِش واتُن۔ بَس، یُتُے چھُ اَسہِ مقصد۔ اَسہِ چھُنہٕ بیٚیہِ کینٛہہ۔ ژےٚ چھِیو بنڈپورِ تبلیغ، تتہِ چھی میونُے پبلِک۔ ژےٚ چھِیو بنڈپورِ تبلیغ، تتہِ چھی میونُے پبلِک۔ پبلِکس نوژ ڈر گو بد گو وزیر اعلیٰ۔ لالو مہراز لالو بن گو وزیر اعلیٰ۔ ژےٚ چھِیو سرینگرِ تبلیغ، تتہِ چھی میونُے پبلِک۔ ژےٚ چھِیو سرینگرِ تبلیغ، تتہِ چھی میونُے پبلِک۔ پبلِکس نوژ ڈر گو بن گو وزیر اعلیٰ۔ لالو مہراز لالو۔ ہمارا لیڈر شیروں کا شیر ہے، ہمارا لیڈر، ہمارا لیڈر کتنا دلیر ہے، ہمارا لیڈر شیروں کا شیر۔